لیزداد الذین آمنوا ایمانا، تاکہ ییٚمہِ ساتن ایماندار وٕچھن سون اسلام کوٗتاہ عظیم مذہب چھُ، دیٖن چھُ، تِمن گژھِ پننِس ایمانس پٮ۪ٹھ استحکام اور ایمان گژھِ تِہُنٛد مضبوٗط اور اتھ دیٖنس سۭتۍ تِہنٛز وابستگی گژھِ پختہٕ۔ دوٚیِم مقصد چھُ یہِ کہِ واریاہو جہاتو اطرافو چھُ دیٖنِ اسلام متہم کوٚرمُت واریاہو عٲبو، نقصو، کوتاہیو، تخلف تہٕ رجعت تہٕ قدامت پسندی ہِویو نازیبا القابو سۭتۍ۔ ییٚمہِ ساتن أسۍ محاسن اسلام واضح چھِ کران، سٲنۍ علماء اتھ موضوعس پٮ۪ٹھ لب کشٲیی چھِ کران، تِمن اتہاماتن، تِمن اپُز دعوہن، تتھ پروپیگنڈاہس چھِ ابطال گژھان، توڑ گژھان۔ یہِ چھُ بیٛاکھ مقصد۔ اور ترٛیٚیِم تہٕ اسٲسی مقصد چھُ جمعیت اہل حدیث جموں کشمیر سانٮ۪ن یِمن علماء عظامن تہٕ خطباء کرامن کہِ امہِ ذٔریعہٕ گژھِ اسلامٕچ حقانیت لُکن تام واتناونہٕ یِنۍ اور أسۍ گژھو تمہِ منصبہٕ، سُہ فرض منصبی یُس اسہِ پٮ۪ٹھ آمُت چھُ عٲیِد کرنہٕ، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنهون عن المنکر، یا ولتکن منکم امۃ یدعون الی الخیر۔ یہِ دعوتُک مشن، یہِ دعوتُک فرض منصبی، یہِ گژھِ اسہِ ادا گژھُن۔ اور یِہوٚے وجہ چھُ کہِ أسۍ چھِ یِم کانفرنس منعقد کران، قریہ قریہ، بستی بستی۔ اور آز چھِ نوشہرہ، تحصیل سری گفوارہ، ضلع اسلام آباد کِس یتھ عظیم علاقس منٛز یہِ عظیم کانفرنس۔ سامعین کرام، سانہِ کانفرنس کِس ٹائٹلس منٛز چھِ زٕ لفظ غور طلب۔ نمبر 1 چھُ محاسن، نمبر 2 چھُ اسلام۔ محاسن چھُ عربی زبٲنۍ ہُنٛد لفظ۔ یہِ چھُ قیاسہٕ خلاف، قٲیدس نٮ۪بر نیٖرِتھ حسنُک جمع، رٕژر، خوٗبی، فضیلت، کانٛہہ رٕژر، کانٛہہ عظمت، کانٛہہ بجر، کانٛہہ تھزر، اتھ چھِ ونان حسنہ، اور امِچ جمع چھِ محاسن، یعنی خوٗبین ہُنٛد مجموعہ، رٕژن خصلتن ہُنٛد مجموعہ، خوٗبین ہُنٛد مرقع، اتھ چھِ ونان محاسن۔ اور ییٚمہِ ساتہٕ محاسنس چھِ عام طور سٲنِس دیٖنس منٛز دۄن چیٖزن کُن نسبت گژھان، یا تہِ چھِ گژھان اسلامس کُن، وننہٕ چھُ یِوان محاسن اسلام، یا چھِ امِچ نسبت اخلاقن کُن گژھان تہٕ وننہٕ چھُ یِوان محاسن اخلاق۔ اسلامن چھُ اخلاقیاتس پٮ۪ٹھ انتہٲئی زیادٕ زور دیُتمُت۔ خوٗبی خواہ اخلاقاتن منٛز آسن یا اسلامس منٛز آسن، دۄشوے چھِ اسہِ نِش مطلوب، دۄشوے چھِ اسہِ اختیار کرنُک آمُت حُکم دِنہٕ۔ اور اہل علمو چھِ دۄشوٕنی موضوعاتن پٮ۪ٹھ پرانہِ زمانہٕ پٮ۪ٹھ موجودہ دورس تام قلم تُلمُت۔ اور امی موٗجوٗب آیہِ محاسن الاخلاق خرائطی سٕنٛز لیکھنہٕ، اور امِچ ضد، یِم بد اخلٲقی یِم گژھان، تِہُنٛد مجموعہ چھُ آمُت مساوی الاخلاق کِس ناوس پٮ۪ٹھ شروع کرنہٕ۔ ییٚمہِ ساتہٕ أسۍ وَنو محاسن اسلام، تَمیُک مطلب چھُ اسلام چہِ خوٗبی۔ مگر یہِ اسلام بذات خود یہِ کیٛاہ چھُ؟ اسلام کیٛاہ چھُ بذات خود؟ الحمدللہ، أسۍ چھِ مُسلمان گرن منٛز زامٕتۍ۔ امہِ کِنٮ۪تھ چھِ اَسہِ پتہ، مگر سون رشتہٕ چھُ اتھ اسلامس پٮ۪ٹھ کمزور گوٚمُت۔ تتھ چھُ وجہ کہِ یہِ اسلام میوٗل اسہِ بغٲر محنت، بغٲر ہیٚچھنہٕ، بغٲر قربٲنیو۔ ویسٹرن تہٕ ایسٹرن مُسلمان، یِم وٕنکیٚنس اسلام کہِ نوٗرٕ سۭتۍ منور چھِ گژھان، یِمن اسلامُک ہدایت چھُ رۄبِ کائنات دِوان، تِم چھِ سانہِ تہٕ تُہنٛدِ کھۄتہٕ زیادٕ اسلام کٮ۪ن اساسیاتن، احکاماتن، عقٲیدن تہٕ اخلاقیاتن پٮ۪ٹھ عمل پیرا سپدان۔ تِکیازِ تِمن چھُ یہِ انتہٲئی محنت سۭتۍ، جستجو تہٕ طلب کٔرِتھ آسان میوٗلمُت۔ جمعیت اہل حدیث خواہ مرکزی ٲسِن یا ضلعی یا تحصیلٕچ حلقٕچ، سون مِشن چھُ یِہوٚے کہِ أسۍ تِمن مُسلمانن، یِہُنٛد جنم سپدیو اسلامس پٮ۪ٹھ، مگر مغریات الحیات الدنیا، دُنیہٕچو یِمو تِمو مسٲیلو، یِم عام طور اِنسانس غٲفِل چھِ کران، یِمو کوٚر سون رِشتہٕ اَتھ منٛز کمزور۔ أسۍ چھِ یژھان سُہ رِشتہٕ دوبارٕ استوار کرُن۔ أسۍ چھِ یژھان ایٖمانٕچ تجدیٖد کرٕنۍ۔ أسۍ چھِ یژھان سون قوم، سون ملت گوٚژھ تتھ اسلامس، تتھ دیٖنس پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزُن، ییٚمیُک تِمن دعویٰ چھُ، ییٚمیُک تِمو کلمہٕ چھُ پوٚرمُت۔ اسلام کیٛاہ گوٚو؟ عربی زبٲنۍ ہُنٛد لفظ۔ یہِ چھُ سلمہٕ منٛز درٛامُت یا سلمہٕ منٛز۔ اَمیُک مطلب چھُ سلامتی، امن۔ اور دُنیاہَس منٛز چھُ یہِ وٲحد دیٖن، ییٚمیُک مادہ اشتقاق امن تہٕ سلامتی چھُ۔ اور بدقسمتی چھِ کہِ اَمہِ کٮ۪نٕے فالوورن چھُ وٕنکیٚنس أتھۍ ناوس پٮ۪ٹھ تہمتہٕ میلان، دہشت گردی ہُنٛد۔ برونٛٹھ پہن پکان تہٕ وہابی ازم یا اَمہِ قٕسمٕچہِ، تہٕ یہِ چھُ یِوان پروپیگنڈا کرنہٕ۔ ییٚلہِ زن مُسلمان سلمہٕ، استسلام تہٕ امنٕکۍ پوٗرٕ دُنیاہس علم بردار۔ اور أسۍ چھِنہٕ یہِ پنٕنۍ صفٲیی پیش کران کینٛہہ۔ أسۍ چھِ یژھان تِمن صحافتی ذرائع ابلاغن ہٕنٛدِس تتھ پروپیگنڈاہس توڑ کرُن، یِم راتھ تہٕ دۄہ چھِ آسان پننہِ چینلہٕ تہٕ پنُن سوشل میڈیا اہل اسلامن بدنام کرنس پٮ۪ٹھ صرف کران۔ أسۍ چھِ یژھان ونُن کہِ اسلام یُس سلامتی منٛز چھُ درٛامُت، تمِچ شرعی تعریف چھِ الاستسلام للہ بالتوحید والانقیاد لہ بالطاعہ والبراءۃ من الشرک واہلہ۔ اسلام چھُ توحید کہِ ذٔریعہٕ، توحید مٲنِتھ، رۄب سُنٛد کُنیر تسلیٖم کٔرِتھ، تٔمۍ سٕنٛدٮ۪ن احکاماتن برٛونٛہہ کنس سر تسلیم خم کرُن، اطاعتُک مظاہرٕ کرُن، اور یِم شرکٕکۍ اعمال چھِ یا یِم شرکٕکۍ افراد چھِ، تِمن نِش براءت علیحدگی ہُنٛد اعلان کرُن۔ یہِ چھُ اسلام۔ یِہوٚے کوٚر حضرت ابراہیم علیہ الصلوۃ والسلام۔ یِہوٚے کوٚر آدم علیہ السلامس پٮ۪ٹھ أزکِس زمانس تام ساروٕے مرسلینو۔ یہِ دیٖن، یہِ چھُ پرٛٮ۪تھ أکِس صدی منٛز، پرٛٮ۪تھ أکِس زمانس منٛز اللہ تعالیٰ سُنٛد پسندیدہ دیٖن، دیٖنِ اسلامٕے روٗدمُت۔ کائناتس منٛز چھُ وٲحد دیٖن، دیٖنِ حق، دیٖنِ اسلام۔ هو الذي أرسل رسوله بالهدى ودين الحق ليظهره على الدين كله۔ یِم واریاہ چھِ ونان ادیان براہیمی، أڑۍ چھِ ونان ادیان سماوی، سورُے غلط۔ یہِ چھُ سورُے حقیقتس خلاف۔ ابراہیم علیہ الصلوۃ والسلام، رب کائنات تٔمۍ سٕنٛدِ ذاتہٕ قرآنس منٛز نفی کران یہودیتٕچ، نصرانیتٕچ، فرمان ولكن كان مسلما۔ ابراہیم علیہ الصلوۃ والسلام تِم تہِ ٲسۍ مسلم۔ پرٛٮ۪تھ زمانُک مسلمان، سُہ چھُ سُہ انسان یا پرٛٮ۪تھ زمانس منٛز یُس دیٖنِ حق، سُہ اوس مبنی توحید باری تعالیٰ اور اجتناب طاغوت اور شرکس نفی اور اللہ تعالیٰ سٕنٛدِ احکاماتن ہٕنٛز تعمیل اور وقتہٕ کِس پیغمبر سٕنٛز اطاعت۔ وقتہٕ کِس پیغمبرس، وقتہٕ کِس پیغمبرس۔ یِہوٚے چھِ ییٚمہِ دیٖنٕچ خٲصیت کہِ یہِ چھُ اللہ تعالیٰ سُنٛد دیٖن۔ اگر أسۍ وَنو، اَمہِ دیٖنچہِ خوٗبی کیٛاہ چھِ، اَمہِ دیٖنچہِ عظمت کیٛاہ چھِ، اَمہِ دیٖنٕکۍ بٔڑۍ بٔڑۍ نۄقطہٕ کیٛاہ چھِ، بہٕ تھاوٕ اُمید کہِ تُہۍ بوٗزِو یہِ وارٕ اور تُہۍ تھٲیِو پوینٹ وایز یِم نۄقطہٕ یاد، تاکہِ تۄہہِ ترِ فِکرِ کہِ یہِ دیٖن یُس قیامتس تام دیٖنِ حق روزِ اور ربن چھُ اتھ دیٖنس پٮ۪ٹھ پکن والٮ۪ن خٲطرٕ نصرتُک، تائیدُک اعلان کوٚرمُت۔ پیشن گویی کٔرمٕژ، لا تزال طائفة من أمتي ظاهرين على الحق لا يضرهم من خذلهم حتى تقوم الساعة۔ یُس یہِ دیٖن چھُ، اَمِچ گۄڈٕنِچ خوٗبی، گۄڈٕنیُک حُسن، ون باے ون کٔرِو پوینٹ یِم نوٹ۔ گۄڈٕنیُک نۄقطہٕ یُس یتھ دیٖنِ اسلامس منٛز چھُ، یۄس یہِ امِچ عظمت چھےٚ، یۄس امِچ فضیلت چھےٚ، یُس امِچ خوٗبی چھےٚ، یُس امیُک رٕژر چھُ، سُہ چھُ کہِ دیٖن چھُ اللہ تعالیٰ سُنٛد دیٖن۔ الدین، الدین دین اللہ۔ یہِ دیٖن چھُ کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد دیٖن۔ یہِ چھُنہٕ کٲنٛسہِ بشرٕ سُنٛد، یہِ چھُنہٕ کُنہِ سرزمیٖنُک کینٛہہ، یہِ چھُنہٕ کُنہِ علاقُک۔ ییٚمہِ رۄبن یہِ انسان پٲدٕ کوٚر، آدم تہٕ حوا علیہم الصلوۃ والسلام نہِ پُشتہٕ تہٕ نسلہٕ منٛز یۄس بے شمار ذُریت کائناتس منٛز تمہِ ساتہٕ پٮ۪ٹھ وُنِس تام اور قیامتس تام پھٲلاونہٕ آے، یِمن خٲطرٕ کوٚر اللہ تعالیٰ پانے دیٖن متعین۔ بلکہ ییٚمہِ ساتہٕ تِم دُنیاہَس منٛز وٲتۍ، تِمن فرمووُن، ییٚلہِ تُہۍ دُنیاہَس منٛز ؤسِو، تۄہہِ نِش واتہِ اکھ نظامِ ہدایت۔ یُس تتھ کرِ پیروی، سُہ چھُ کامیاب، یُس تتھ کرِ مخالفت، سُہ چھُ ناکام، سُہ گژھِ گمراہ۔ اور سُہ اوس دیٖنِ اسلام۔ تِکیازِ رۄبُے چھُ زانان انسانس کیٛاہ چھُ ضروٗرت، أمِس کیٛاہ تقاضہٕ بنن زندگی منٛز، أمۍ سٕنٛدۍ عادات اطوار کیٛاہ بنن، أمِس کٕمن سۭتۍ آسہِ وۄتھُن، کٕمن سۭتۍ آسہِ بِہُن، کٕم آسنس رشتہٕ دار، کم آسنس ہمسایہِ، کم آسنس استاد، کم آسنس شاگرد، کم آسنس تاجر برادری، کم آسنس سیٲسی برادری، کم آسنس اقتصٲدی برادری، کم آسنس کائناتس منٛز بسن وٲلۍ۔ لہذا ییٚمہِ رۄبن یہِ انسان پٲدٕ کوٚر، سُے رۄب چھُ بہتر زانان کہِ أمِس انسانس خٲطرٕ کُس نظامِ حیات شوٗبہِ۔ یُس نظامِ حیات دیُت، یُس نظم دیُتُس، سُہ چھُ دیٖنِ اسلام۔ لہذا گۄڈٕنِچ خوٗبی، گۄڈٕنِچ عظمت، سۄ چھِ اَسہِ تۄہہِ یہِ مانٕنۍ کہِ یہِ دیٖن چھُ اللہ تعالیٰ سُنٛد دیٖن۔ یہِ چھُنہٕ کٲنٛسہِ بشرٕ سُنٛد، یہِ چھُنہٕ کٲنٛسہِ فردٕ سُنٛد۔ اتھ چھِ دلیل، ان الدین عند اللہ الاسلام۔ بے شک اللہ تعالیٰ ہس نِش چھُ دیٖن، دیٖنِ اسلام۔ ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔ بلکہ چھِ یہِ دلیل کہِ یُس اسلام بغٲر بیٚیہِ کانٛہہ دیٖن بطور دیٖن اختیار کرِ، سُہ یی نہٕ تٔمِس قبوٗل کرنہٕ کینٛہہ۔ یِمو دۄیو آیتو سۭتۍ سپدیو یہِ ثٲبت کہِ سون دیٖن یُس اللہ تعالیٰ ہن پیغمبر آخر الزمان صلی اللہ علیہ وسلم ہٮ۪تھ سوٗزۍ، تتھ چھُ ناو دیٖنِ اسلام اور سُہ چھُ اللہ تعالیٰ سُنٛد دیٖن۔ دوٚیِم کتھ، دوٚیِم خوٗبی، محاسنو منٛز دوٚیِم محسن، حسنہ، سُہ چھُ یہِ کہِ یُس یہِ اللہ تعالیٰ سُنٛد دیٖن چھُ، یہِ چھُ کٲمِل تہِ، یہِ چھُ شٲمِل تہِ۔ یِم چھِ زٕ لفظ۔ کٲمِل آسنُک مطلب گوٚو امیُک نظامِ قانوٗن، امیُک نظامِ عقٲیِد، امیُک نظامِ اخلاقیات، امیُک نظامِ تعامل، امیُک گھریلو سسٹم، ازدواجی تعلقات، تجارت و بیع، لین دین، جنگ تہٕ صلح، غرض انسانس یِم تہِ معاملات درپیش، تِمن معاملاتن خٲطرٕ چھِ اسلامس اندر مکمل رہنمٲیی۔ یہِ چھُ کٲمِل۔ اور یہِ کٲمِل بنوو حضرت اللہ جل شانہ ییٚمہِ ساتہٕ فرمووُن، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" أزکہِ دۄہن کوٚر مےٚ تۄہہِ پٮ۪ٹھ پنُن دیٖن مکمل اور مےٚ کٔر پننہِ نعمتُک تۄہہِ پٮ۪ٹھ اتمام۔ گوٚو ثٲبت سپدیو کہِ یُس یہِ دیٖن چھُ، یہِ چھُ کٲمِل تہِ، یہِ چھُ مکمل۔ وۄنۍ چھَنہٕ نہ کانٛہہ مسیحی ماڈل ضروٗرت، نہ کانٛہہ قٲدیٲنۍ ماڈل ضروٗرت، نہ کانٛہہ بہائی ماڈل ضروٗرت، نہ کانٛہہ بابی یہِ حظ یہِ ماڈل ضروٗرت، یُس اَتھ دیٖنَس تکمیٖل کَرِ۔ یہِ چھُ مکمل گوٚمُت حضرت رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ تۄہہِ تہٕ اَسہِ چھُ اعتقاد تھاوُن کہِ اَتھ دیٖنَس منٛز چھِ اَسہِ خٲطرٕ مکمل رہبری، مکمل رہنمٲیی۔ اگر کمی چھےٚ، سۄ چھِ کمی ژےٚ اندر تہٕ مےٚ اندر۔ یہِ اسلامٕچ کٲمِل تعلیٖم ہیٚچھنس تہٕ سمجھنس منٛز۔ گوٚو کوتاہی چھِ اَسہِ منٛز، کمی ہیٚکہِ اَسہِ منٛز ٲسِتھ۔ دیٖنس منٛز چھَنہٕ کمی۔ دیٖن چھُ کٲمِل، دیٖن چھُ کٲمِل قال اللہ، دیٖن چھُ کٲمِل قال رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ ذمہٕ وٲری تُہٕنٛز تہٕ سٲنۍ، سانٮ۪ن خطباہن یہِ کٲمل تہٕ مکمل دیٖن اُمتس تام واتناوُن۔ اور تۄہہِ پٮ۪ٹھ چھےٚ ذمہٕ دٲری یہِ کٲمل تہٕ مکمل دیٖن ہیٚچھنُک، بوزنُک، سمجھنُک تہٕ پننہِ زندگی منٛز عملاونُک۔ زٕ نۄقطہٕ۔ نمبر 1، اللہ تعالیٰ سُنٛد دیٖن۔ نمبر 2، کٲمل تہٕ مکمل دیٖن۔ اور زندگی ہٕنٛدٮ۪ن سارنٕے پہلوَن، بلکہ ٲخرت کٮ۪ن تمام معاملاتن چھُ یہِ احاطہٕ کٔرِتھ۔ ترٛیٚیِم نۄقطہٕ، یہِ دیٖن چھُ سُہ دیٖن یُس اللہ تعالیٰ ہن پانس خٲطرٕ پسند کوٚر۔ یہِ دیٖن اللہ تعالیٰ ہن پانس خٲطرٕ پسند کوٚر کہِ میٲنۍ بندٕ گٔژھۍ یہِ دیٖن اختیار کرٕنۍ۔ توے فرموو، "ورضیت لکم الاسلام دینا۔" "ورضیت لکم الاسلام دینا۔" رب چھُ پانہٕ اعلان کران، اے انسانو، مےٚ کوٚر مےٚ تۄہہِ خٲطرٕ اسلام بطور دیٖن پسند۔ بیک زبان دیٖزیو جواب، یُس دیٖن اسہِ خٲطرٕ اللہ تعالیٰ ہن پسند کوٚر، سُہ دیٖن گوٚژھ نہٕ اسہِ پسند آسُن؟ آواز کیازِ آیہِ نہٕ کُنہِ؟ یُس دیٖن اللہ تعالیٰ ہن اسہِ خٲطرٕ پسند کوٚر، اسہِ گژھِ سُہ دیٖن پسند آسُن کِنہٕ نہٕ؟ آسُن گژھِ۔ لہذا گژھو أسۍ پرٕنۍ، "رضینا باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔" یہِ چھِ ترٛیٚیِم خصوٗصیت کہِ ربس چھُ یہِ دیٖن پسند۔ اور یاد تھٲیِو، دُنیا تہٕ دیٖن، یِم چھِ زٕ چیٖز۔ دُنیا چھُ رب پرٛٮ۪تھ کٲنٛسہِ دِوان۔ ان اللہ یہب الدنیا لمن احب ولمن لم یحب ولا یہب الدین الا لمن احب۔ دُنیا چھُ اللہ تعالیٰ تٔمِس تہِ دِوان، ییٚمِس سۭتۍ محبت چھُ کران، یا ییٚمِس سۭتۍ نہٕ محبت چھُ کران، دُنیا چھُ تِمن تہِ میلان۔ مگر دیٖن، دیٖنس پٮ۪ٹھ پکُن، دیٖنُک توفیق، اسلامُک ہدایت، یہِ چھُ اللہ تعالیٰ دِوان کٔمِس؟ کٔمِس چھُ دِوان؟ ییٚمِس سۭتۍ سُہ محبت، ییٚمِس سۭتۍ سُہ محبت کران۔ لہذا خۄش روٗزِو، خوشی پزِ مناوٕنۍ کہِ ربن چھُ اسہِ دیٖن عطا کوٚرمُت، ہدایت دیُتمُت، کلمہ توحیدُک فہم، کتاب اللہُک فہم، قرآن کریمٕچ سمجھ۔ قل بفضل الله وبنعمته فبذلك فليفرحوا هو خير مما يجمعون۔ اللہ تعالیٰ سُنٛد فضل، اللہ تعالیٰ سٕنٛز رحمت، اتھ پٮ۪ٹھ پزِ اسہِ خۄش گژھُن۔ یہِ چھُ یہِ دُنیاہٕے مال جایداد، یِم باغ، شاپنگ کمپلیکس، مرسڈیز گاڑِ، جاہ، منصب، دولت، یِمو ساروی کھۄتہٕ زیادٕ رُت چھُ اللہ تعالیٰ ہن دیُتمُت قرار دیٖنِ اسلام۔ ترٛےٚ چیٖز آے۔ دیٖن چھُ اللہ تعالیٰ سُنٛد دیٖن، دیٖن چھُ کٲمِل تہٕ مُکمل۔ ترٛیٚیِم چیٖز چھُ، یہِ دیٖن کوٚر اللہ تعالیٰ ہن پانس خٲطرٕ پسند تہٕ اختیار۔ ژوٗرِم نۄقطہٕ، اور یہِ چھُ بڑٕ اہم، اتھ دِمہٕ بہٕ کینٛہہ مثالہٕ تہِ۔ یُس یہِ دیٖن چھُ، یہِ چھُ آدم علیہ السلامس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلمس تام سارنٕے انبیاء کرامن ہُنٛد دیٖن روٗدمُت۔ ٹھٮ۪کن یہوٗدۍ، ٹھٮ۪کن نصرٲنۍ، نصرانیت، یُس یہِ لفظ چھُ، یہِ چھُ منسوٗب ناصرہ شہرس کُن۔ یہِ چھُ علاقس کُن منسوٗب۔ یہِ چھُ ربس کُن۔ یہودیت چھِ منسوٗب یہودا، یہِ اوس بنی اسرائیلُک اکھ فرد، بلکہ شاید یعقوب علیہ السلام نہِ اولادو منٛز اکھ۔ یہِ چھُ تٔمِس انسانس کُن منسوٗب۔ اور یِم چھِنہٕ دیٖن، یِم چھِ شرائع۔ یِمن پیغمبرن تہِ اوس دیٖن، دیٖن اسلام۔ ترٲوِو نظر سورہ یونس، آیت نمبر 72۔ حضرت نوح، شاباش، بہٕ پرٛژھٕ یہِ سوال، حضرت نوح کیٛاہ اوس یتھ کائناتس منٛز گۄڈٕنیُک؟ شاباش، کیٛاہ ٲسۍ؟ گۄڈٕنیُک رسول، گۄڈٕنیُک نبی کُس اوس؟ آدم علیہ الصلوۃ والسلام۔ نوح علیہ السلام ٲسۍ گۄڈٕنیُک رسول۔ 10 صدین تام روٗد توحید۔ پتہٕ ییٚمہِ ساتہٕ شرک وجودس منٛز آو تہٕ شرکُک قلع قمع کرنہٕ خٲطرٕ، توحیدُک بول بالا کرنہٕ خٲطرٕ آو رسول سوزنہٕ۔ پتہٕ آو رسول صلی اللہ علیہ وسلم، حضرت نوح علیہ السلام۔ رب کائناتن ونو سورہ یونس، آیت نمبر 200 منٛز، "وَأُمِرْتُ أَنْ أَكُونَ مِنَ الْمُسْلِمِينَ۔" "وَأُمِرْتُ"، اور مےٚ چھُ آمُت حُکم دِنہٕ، "أَنْ أَكُونَ مِنَ الْمُسْلِمِينَ"، کہِ بہٕ بنہٕ پانہٕ مُسلمانو منٛز۔ یہِ کُس چھُ ونان؟ حضرت نوح علیہ السلام۔ کتھ زمانس منٛز؟ گوٚو نوح علیہ السلام سُنٛد دیٖن، سُہ اوس دیٖن اسلام۔ اور دیٖن اسلامس پٮ۪ٹھ پکن وٲلۍ ٲسۍ مُسلِم۔ توے کوٚر رب کائناتن اسہِ خٲطرٕ قرآنس منٛز ذِکر۔ ابراہیم علیہ الصلوۃ والسلام، انسٲنی تاریخُک اکھ بلند و بالا پیغمبر، ییٚمِس لقب میوٗل ابو الانبیاء، خلیل الرحمان، تِہنٛدی نسلہِ منٛز آیہِ پتہٕ سٲری، بلکہِ اکثر پیغمبر۔ توے پیوٚو تِمن ناو ابو الانبیاء، انبیاء کرام۔ ژور نسلہٕ لگاتار پیغمبر، یوسف ابن یعقوب ابن اسحاق ابن ابراہیم، یوسف ابن یعقوب ابن اسحاق ابن ابراہیم، نبی ابن نبی ابن نبی ابن نبی، کریم ابن کریم ابن کریم ابن کریم۔ سادہ، عظیم ہستی۔ مگر ربن کیٛاہ دیُت حُکم حضرت ابراہیم علیہ السلامس؟ "إِذْ قَالَ لَهُ رَبُّهُ أَسْلِمْ۔" "إِذْ قَالَ لَهُ رَبُّهُ أَسْلِمْ۔" ییٚمہِ ساتن ووٚن حضرت ابراہیم علیہ السلامس پنٕنۍ ربن، "اسلم"، اسلام ان، اسلام کر قبول۔ قال، ابراہیم علیہ السلام فرمو، "أَسْلَمْتُ لِرَبِّ الْعَالَمِينَ"، مےٚ کوٚر اسلام قبول حضرت رب العالمینس خٲطرٕ۔ سورہ بقرہ، آیت نمبر 131۔ "إِذْ قَالَ لَهُ رَبُّهُ أَسْلِمْ قَالَ أَسْلَمْتُ لِرَبِّ الْعَالَمِينَ۔" ابراہیم علیہ السلامس پتہٕ آو بوٚڑ پیغمبر حضرت موسیٰ علیہ الصلوۃ والسلام۔ بلکہ امہِ برونٛٹھ یوسف علیہ السلام تہٕ یعقوب علیہ السلام۔ یعقوب علیہ الصلوۃ والسلام سورہ بقرہس منٛز وصیت پننٮ۪ن اولادن کران، "أَمْ كُنْتُمْ شُهَدَاءَ إِذْ حَضَرَ يَعْقُوبَ الْمَوْتُ إِذْ قَالَ لِبَنِيهِ مَا تَعْبُدُونَ مِنْ بَعْدِي قَالُوا نَعْبُدُ إِلَٰهَكَ وَإِلَٰهَ آبَائِكَ إِبْرَاهِيمَ وَإِسْمَاعِيلَ وَإِسْحَاقَ إِلَٰهًا وَاحِدًا۔" امہِ پتہٕ کیٛاہ فرماوان یعقوب علیہ السلام؟ "وَنَحْنُ لَهُ مُسْلِمُونَ۔" أسۍ چھِ رۄب سٕنٛدۍ مسلمان بنٛدٕ۔ أسۍ چھِ تٔمۍ سٕے برٛونٛہہ کنہِ جُکٕتھ۔ اتٮ۪تھ کوٚر ابراہیم علیہ السلام، حضرت یعقوب علیہ السلام پننٮ۪ن تہٕ پننٮ۪ن آل اولادن اسلامس پٮ۪ٹھ، یُس توحیدس، عبادت الہیس اور شرکچ نفی پٮ۪ٹھ مشتمل اوس، یہِ ٲخری وصیت ٲس، یتھ منٛز آو تِمن اسلامس کُن رہبری تہٕ رہنمٲیی کران۔ امی موٗجوٗب ٲسۍ یعقوب علیہ السلام فرزند حضرت یوسف علیہ الصلوۃ والسلام ربس دعا کران۔ کیٛاہ دعا؟ "توفنی مسلما والحقنی بالصالحین۔" "توفنی مسلما"، اے رب، مےٚ دِزِ اسلام کِس حالس منٛز وفات۔ مےٚ دِزِ وفات کتھ حالس منٛز؟ میون وفات، میون ٲخری وقت، میون موت، یہِ گژھِ اسلامس پٮ۪ٹھ آسُن۔ اور یہِ چھُنہٕ تِمنٕے یوت، یہِ چھُ تۄہہِ تہِ حُکم۔ "يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون۔" تِمو تہِ کوٚر موتہٕ وِزِ یِہوٚے وصیت۔ اور یہِ چھُ اَسہِ تہِ حُکم، "ولا تموتن إلا وأنتم مسلمون۔" موسیٰ علیہ الصلوۃ والسلامس اوس فرعون تہٕ جادوگر مخالف، مگر جادوگرو ییٚمہِ ساتہٕ موسیٰ علیہ السلامُن سُہ معجزٕ وُچھ، تِم تہِ جُکے ربس برٛونٛہہ کنس اور أتی کوٚرُکھ دعا، "ربنا افرغ علينا صبرا وتوفنا مسلمين، وتوفنا مسلمين۔" ربا، اسہِ پٮ۪ٹھ کر صبرُک، دِ اسہِ توفیق اور اسہِ کر دینس پٮ۪ٹھ استقامت نصیب اور اسہِ نِزِ ییٚمہِ عالمہٕ اسلامس پٮ۪ٹھ۔ وتوفنا مسلمين۔ سورہ اعراف، 126 آیت نمبر۔ یعقوب علیہ السلامس پتہٕ یِم باقی انبیاء آے، تِم انبیاء تہِ روٗدۍ پننٮ۪ن قومن اسلامسٕے کُن بُلاوان، اسلام چی وصیت کران، بلکہ روٗدۍ تِم اسلامسٕے نافذ تہِ کران۔ يحكم بها النبيون الذين أسلموا، النبيون الذين أسلموا۔ اتھ توراتس پٮ۪ٹھ ٲسۍ حُکم، فٲصلہٕ ٲسۍ دِوان۔ باقی تِم انبیاء یِم امہِ پتہٕ آے، الذين أسلموا، یِمو پیغمبرو دیٖن اوس پانس خٲطرٕ اسلام اختیار کوٚرمُت۔ للذين هادوا۔ تہٕ اتٮ۪تھ آو نبیَن کُنتھ اسلامٕچ نسبت کرنہٕ، بلکہ ابراہیم علیہ السلامُن نسل، یعقوب علیہ السلامُن پتہٕ ییٖتیٛاہ تہِ پیغمبر آے، رب کائناتن کوٚر سورہ بقرہس منٛز تفصیل سۭتۍ تِہُنٛد ذکر۔ وقالوا كونوا هودا أو نصارى تهتدوا۔ یِمو یہوٗدیو نصرانیو ووٚن پننٮ۪ن پیروکارن، ووٚن ہے، تُہۍ بٔنِو یہوٗدۍ، تُہۍ بٔنِو نصارا، تُہۍ لٔبِو ہدایت، تهتدوا، تۄہہِ لٔبِو ہدایت۔ مگر اللہ تعالیٰ ہن کیٛاہ دیُت حُکم؟ قل بل ملة إبراهيم حنيفا۔ قل بل ملة إبراهيم حنيفا۔ تُہۍ کٔرِو حظ یِمن ذِکر، تُہۍ کٔرِو حظ یِمن بیان کہِ بلکہِ روٗزِ ابراہیم علیہ السلامس ملتس پٮ۪ٹھ، حنیفیت، توحید، فطرت کِس دیٖنس پٮ۪ٹھ۔ وما كان من المشركين۔ ابراہیم علیہ السلام اوس نہٕ مشرکو منٛز کِہیٖنۍ۔ قولوا، تُہۍ سٲری ؤنِو، آمنا بالله، اَسہِ اوٚن ایمان اللہ تعالیٰ ہس پٮ۪ٹھ۔ وما أنزل إلينا، بیٚیہِ یہِ کینٛژھا اَسہِ کُنتھ نٲزِل آو کرنہٕ۔ وما أنزل إلى إبراهيم وإسماعيل وإسحاق ويعقوب والأسباط وما أوتي موسى وعيسى وما أوتي النبيون من ربهم لا نفرق بين أحد منهم ونحن له مسلمون۔ یتھ آیتِ کریمس پٔرۍزیو گرِ ترجمہٕ اور وٕچھزیو کہِ یِمن انبیاء کرامن ہُنٛد ناو رب کائناتن ہیوٚت۔ تِمن آو اقرار ہٮ۪نہٕ، تِمن آو وننہٕ، تُہۍ ؤنۍزیو، ونحن له مسلمون۔ أسۍ چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ اسلام قبول کرن وٲلۍ۔ یہِ چھُ سون دیٖن، یہِ چھِ امِچ خٲصیت۔ یہوٗدۍ بٔلۍ راہِ راست پٮ۪ٹھ ڈٔلمٕتۍ، نصارہن تہِ یی محمد عربی صلی اللہ علیہ وسلم نہِ بعثت پتہٕ چھُ تِمن سُے دیٖن لٲزمن اختیار کرُن، یتھ دیٖنس دیٖنِ اسلام ناو۔ توے فرموو رسول اکرم صلی اللہ علیہ وسلم، لا يسمع بي من هذه الأمة يهودي ولا نصراني ثم لم يؤمن بالذي أرسلت به إلا كان من أصحاب النار۔ کانٛہہ تہِ یہوٗدۍ، کانٛہہ تہِ نصرٲنۍ، اگر تٔمِس وۄنۍ کامیاب چھُ گژھُن، تٔمِس چھِ اطاعت، ایمان اَنُن محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس رسالتس تہٕ نبوتس۔ تِکیٛازِ یہِ چھُ اسلامُک تسلسل۔ موسیٰ علیہ السلام نہِ وِزِ اوس اسلام، یعنی عبادت رب سٕنٛز، شرکٕچ نفی، بیٚیہِ موسیٰ علیہ السلام بطور رسول مانُن۔ عیسیٰ علیہ السلام نِس زمانس منٛز اوس اسلام اللہ تعالیٰ سٕنٛز عبادت، شرکٕچ نفی اور عیسیٰ علیہ السلام اطاعت۔ ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم آے، بعثت إلى الناس كافة، سٲرسٕے کائناتس کُن آے تِم مبعوث کرنہٕ۔ وۄنۍ چھُ کائنات کِس عربس تہِ، عجمس تہِ، سیاہ فامس تہِ، سفید فامس تہِ، حٲکمس تہِ، محکومس تہِ، لۄکٹِس تہِ، بٔڑِس تہِ، امیرس تہِ، غریبس تہِ، انسانس تہِ، جنس تہِ لٲزمی طور محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس نبوتس اور رب کائنات سٕنٛدِس توحیدس پٮ۪ٹھ ایمان انُن ضروٗری۔ یِہوٚے چھِ ابراہیم علیہ السلام ملت۔ ملة أبيكم إبراهيم هو سماكم المسلمين من قبل۔ ربن چھِ اَسہِ گۄڈٕ پٮ۪ٹھَے مُسلمان ناو دیُتمُت۔ یِم یِم یَتھ یَتھ پیریڈس یہِ حظ توحیدس پٮ۪ٹھ روٗدۍ، اللہ تعالیٰ سٕنٛدٮ۪ن پیغمبرن روٗدۍ مانان، تِمن تھوو ناو اللہ تعالیٰ ہن مُسلمان۔ مُسلمانو، یہِ ٲس ژوٗرِم خصوٗصیت، یہِ ٲس ژوٗرِم خوٗبی دیٖنِ اسلامٕچ، کہِ نمبر 1 اللہ تعالیٰ سُنٛد دیٖن، نمبر 2 چھُ کٲمِل تہٕ مُکمل دیٖن، نمبر 3 چھُ اللہ تعالیٰ سُنٛد پسندیدہ دیٖن، نمبر 4 یہِ اوس سارنٕے انبیاء کرامن ہُنٛد دیٖن۔ یہِ چھُنہٕ ییٚمہِ اُمتُک اوت، یہِ چھُ سارنٕے انبیاءن یہِ دیٖن اوسمُت۔ توے فرموو رسول اکرم صلی اللہ علیہ وسلم، دين الأنبياء واحد وشرائعهم شتى۔ سارنٕے انبیاءن چھُ اکوے دیٖن، سُہ چھُ یہِ دیٖنِ اسلام، سُہ چھُ توحید تہٕ ردِ شرک۔ اور شریعت قانون، لكل جعلنا منكم شرعة ومنهاجا۔ پرٛٮ۪تھ قومس حسبِ حال، حسبِ تقاضہٕ، تِمن پنٕنۍ قوانین، پنُن شریعت۔ مگر ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم مبعوث گٔے، أہنٛدِ شریعت سۭتۍ گٔے سابقہ سارے شریعت منسوخ۔ یِمو ژورو خوٗبیو پتن یۄس پٲنٛژِم تہٕ اہم خوٗبی چھِ دیٖنِ اسلامس منٛز، سۄ خوٗبی چھِ یہِ کہِ ییٚمہِ اسلامن ہیٚچھنٲے دُنیاہٕکۍ لوٗکھ انسانن ہٕنٛز غلٲمی، انسانن ہٕنٛز بندگی، انسانن ہٕنٛزِ عبودیت منٛز نٮ۪بر کٔڑِتھ رۄبِ کائنات سٕنٛدِس عبادتس منٛز دِتھ۔ تِکیازِ اللہ تعالیٰ ہن چھُ یہِ انسان پننہِ عبادت خٲطرٕ بنوومُت۔ ییٚتہِ اگر انسانٕے وتھِ کانٛہہ، تھوڑا شوٗب آسٮ۪س زیادٕ پہمتھ، 10 نفر آسنس پتہٕ برونٛٹھ پکن وٲلۍ، مگر سُہ گژھِ پنٕنۍ حقیٖقت مٔشِتھ۔ یہِ گژھٮ۪س مٔشِتھ کہِ بہٕ چھُس دۄیو پیشاب نالیو منٛز درٛامُت۔ انسانس گژھِ کُنہِ ساتن تاریخ کِس کُنہِ پیریڈس منٛز یہِ مٔشِتھ کہِ بہٕ چھُس دۄیو پیشاب نالیو منٛز درٛامُت۔ میٲنۍ اصل چھِ یہِ میٚژ، میون وجوٗد چھُ میٚژِ منٛز آمُت تخلیٖق کرنہٕ۔ کلکم من آدم و آدم من تراب۔ مگر کُنہِ ساتہٕ چھُ انسان تیوٗتاہ ڈلان، أمِس چھُ باسان ظٲہِرا ما چھُس بٕے رۄب۔ تاریخس منٛز چھُ أکۍ نفرن ووٚنمُت اور قرآنن کٔرۍ تِم الفاظ نقل، انا ربکم الاعلی، انا ربکم الاعلی۔ اور ییٚمہِ ساتہٕ سُہ بدبخت ونہِ، انا ربکم الاعلی، تمیُک مطلب باقین انسانن کیٛاہ بنایہِ سُہ پنُن غلام؟ سُہ بنایہِ پنُن عٲبِد، عبادت گزار تِمن۔ اور امی موٗجوٗب ٲس تٔمۍ سٕنٛز قوم فرعونس پٮ۪ٹھ سجدٕ کران۔ تٔمِس گوٚو مٔشِتھ، بہٕ چھُس یِمنٕے ہیوٗ اِنسان اکھ، یُس یِہنٛدِ پٲٹھۍ کھٮ۪وان، چٮ۪وان، بٮ۪مار گژھان، مگر دعویٰ کوٚرُن واریاہ بوٚڑ، انا ربکم الاعلی۔ ربوبیت گوٚو دعویٰ نہٕ، بلکہِ ووٚنُن، ما علمت لکم من الہ غیری۔ اے لوٗکو، بہٕ چھُس نہٕ زانٲنی، میانہِ بغٲر تہِ چھا کانٛہہ معبوٗد بیٚیہِ؟ مگر اسلام یُس تمہِ ساتن حضرت موسیٰ علیہ السلام ذٔریعہٕ آو، سُہ اوس بنی اسرائیل تٔمۍ سٕنٛدِ پنجے استبداد اور غلٲمی ہٕنٛزو زنجیرو منٛز نٮ۪بر کڑنہٕ۔ یِتھے کٔنۍ چھُ اسلام تاریخ کِس پرٛٮ۪تھ پیریڈس منٛز دُنیاہس منٛز انسانس، انسان سٕنٛز غلٲمی، انسان سٕنٛز بندگی منٛز نٮ۪بر کڑنہٕ خٲطرٕ رۄبِ کائنات سٕنٛدِس عبادتس منٛز دِنہٕ خٲطرٕ آمُت۔ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ بندہ نواز۔ اور یہے تقریر کوٚر جعفر طیارن رضی اللہ تعالیٰ عنہ نجاشی سٕنٛدِس دربارس منٛز۔ ییٚلہِ مکہُک قٲفلہٕ ووت، ہے، یِم چھِ سٲنۍ ڈٔلمٕتۍ لوٗکھ، یِم کٔڑتھوکھ واپس۔ تَلہٕ سا ؤنۍتو تُہۍ، یِم کۄس دعوتھا ہٮ۪تھ آمٕتۍ؟ نجاشن کٔرۍ تِم کھڑا اور جعفر طیارن کٔر تتٮ۪تھ بٔڑ تقریر، زیٖٹھ تقریر۔ بہٕ وَنہٕ تَمِکۍ کینٛہہ نۄقطہٕ۔ تِمو سۭتۍ تہِ گژھن اسلام چہِ عظمت، اسلام چہِ خصوٗصیت، اسلام چہِ واریاہ فضیلت ذِکر، مگر ساروی کھۄتہٕ بوٚڑ یُس یہِ نہٕ چھُ، سُہ چھُ یہِ، یۄس بٔڑ کتھ ؤنۍ أمۍ جعفر طیارن نجاشی سٕنٛدِس دربارس منٛز کہِ أسۍ ٲسۍ انسانن ہٕنٛز غلٲمی منٛز، بندگی منٛز۔ أسۍ ٲسۍ حرام کھٮ۪وان، أسۍ ٲسۍ ژوٗر کران، أسۍ ٲسۍ ڈاکہٕ ترٛاوان، أسۍ ٲسۍ عزت پامال کران، مگر پتہٕ آو اکھ پیغمبر اکھ۔ پتہٕ آو پیغمبر اکھ۔ أمۍ ہیٚچھنٲوۍ أسۍ، أمۍ کٔڑۍ أسۍ انسانن ہٕنٛز بندگی منٛز نٮ۪بر اور دِتِن رۄب سٕنٛز بندگی منٛز۔ أمۍ ہیٚچھنٲوۍ أسۍ شرک مہ کٔرِو، أمۍ ہیٚچھنٲوۍ أسۍ حلال کھیٚیِو، أمۍ ہیٚچھنٲوۍ أسۍ صلہ رحمی، أمۍ ہیٚچھنٲوۍ أسۍ مہمان نوٲزی، أمۍ دِژ اَسہِ انسٲنی خوٗنٕچ حرمت عظمت کٔرٕن بیان۔ أمۍ ووٚن اَسہِ فواحش تہٕ منکرات ترٛٲیِو، اَپُز ترٛٲیِو۔ أمۍ کٔڑۍ أسۍ، امرنا لنخرج العباد من عبادة العباد الى عبادة رب العباد۔ یتھ دین اسلامس تہٕ محمد عربی سٕنٛدِس دعوتس منٛز چھِ خصوٗصیت کہِ بندن تہٕ مخلوقاتن ہٕنٛدٮ۪ن یِم پانہٕ محتاج، تِہنٛزِ بندگی، تِہنٛز عقیدت تھاونہٕ منٛز لُکھ نٮ۪بر کڑٕنۍ اور خٲلص توحیدس کُن انٕنۍ۔ شیٚیِم نۄقطہٕ چھُ یہِ کہِ أمۍ اسلامن کوٚر مُسلمانن، عربن، عجمن، سیاہ فامن، سفید فامن منٛز برابری ہُنٛد رشتہٕ قٲیِم۔ دوٚپُکھ، تۄہہِ منٛز چھُ برونٛٹھ پکہِ سُے، ان اکرمکم عند اللہ اتقاکم۔ أمۍ اسلامن مٹٲوۍ یِم تبعیض، کانٛہہ کرِ مٲلۍ سُنٛد فخر، کانٛہہ کرِ قبیٖلہٕ سُنٛد فخر، کانٛہہ کرِ زبٲنۍ ہُنٛد فخر، کانٛہہ کرِ منصبُک فخر، کانٛہہ کرِ مالُک۔ یہِ حظ یہِ اسلامن مٹٲے یِم سٲری چیٖز۔ اور اسلامٕچ یُس سٔتِم یۄس محاسنو منٛز چھِ، سۄ چھِ یہِ کہِ اسلامن ہیٚچھنٲوۍ أسۍ نم تہٕ ماز بٔنِتھ روزُن، اکھ أکۍ سٕنٛز ہمدردی، اکھ أکۍ سٕنٛز غم گُسٲری، اکھ أکِس سۭتۍ تعاوُن کرُن۔ مثل المؤمنین فی توادہم و تراحمہم و تعاطفہم کمثل الجسد الواحد اذا اشتکى منہ عضو تداعى لہ سائر الجسد۔ أمۍ اسلامن ووٚن، المؤمن للمؤمن کالبنیان۔ آز چھِ أکِس بٲیِس کڈنی فیل گژھان، سورُے اسلام آباد چھُ جمع گژھان اور کڈنی ٹرانسپلانٹیشن چھِ تٔمِس خٲطرٕ یکدم پونٛسہٕ جمع گژھان۔ یہِ کُس جذبہٕ چھُ؟ یہِ چھِ سُہ تکافل، سُہ ہمدردی، سُہ غم گُسٲری، سُہ سوشل ویلفیئر یُس اسلام انسٲنیتس چھُ ہیٚچھناوان۔ یہِ سونٛچنہٕ بغٲر کہِ بٕتھِ یُس محتاج، یہِ سیاہ فام چھا، سفید فام چھا، افریقُک چھا، عربُک چھا، کٔشیٖرِ ہُنٛد چھا، یہِ چھُ أمِس خٲطرٕ پرٛٮ۪تھ کانٛہہ قۄربٲنی دِنہٕ خٲطرٕ انسانس تیار کران۔ ییٚمہِ اسلامٕچ یہِ خوٗبی تہِ چھِ، یہِ چھُ والدینن سۭتۍ حسنِ سلوٗکٕچ تعلیٖم دِوان۔ باقی یِم نصرٲنیتس، یہوٗدیتس پٮ۪ٹھ چھِ، تِمو تُلۍ پنٕنۍ بابہٕ صٲب، تِمو تُجہِ پننہِ ماجہِ، تِم تھٲوِکھ اولڈ ایج یِمن حظ سینٹرن منٛز۔ اور باقی جماعت پسند، تِم تھٲوۍ یتیٖم خانہٕ بنٲوِتھ۔ اسلام چھُنہٕ ونان، اسلام چھُنہٕ ونان یتیٖم خانہٕ بنٲوِو۔ اسلام چھُ ونان یتیٖمس کٔرِو سرپرستی۔ یِتھ کٔنۍ سرپرستی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت زینب، ابو سلمہ سٕنٛز خاندارِنۍ، ابو سلمہ گُزریو، زینب رضی اللہ عنہا سۭتۍ کوٚر نکاح محمد عربی صلی اللہ علیہ وسلم۔ پننہِ کۄچھِ منٛز آے ژور یتیٖم ہٮ۪تھ حضرت زینب، اور تِمن ژورن یتیٖمن کٔر پرورش، سرپرستی، پترانہ شفقت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ درٛایوٕ تمہِ منٛز، تۄہہِ ترٛووٕ تعدد نکاح، تُہۍ پٔکِو غٲرن ہٕنٛدِس کلچرس پٮ۪ٹھ۔ نہ حظ، زنان گژھِ اکٲے آسٕنۍ۔ نتیٖجہٕ، یتیٖم گٔے ہُمن حوالہٕ۔ اما یتیٖمے گٔے یتیٖم خانس حوالہٕ، یہِ یتیٖم سٕنٛز موج کوٚت گژھِ؟ أمۍ سٕنٛدٮ۪ن اخلاقن کیٛاہ بنہِ؟ أمۍ سٕنٛدِس کردارس کیٛاہ بنہِ؟ اسلام ونان، فانکحوا ما طاب لکم من النساء مثنیٰ و ثلاث و رباع۔ مگر اگر تُہۍ ییٖتۍ کھۄژٕ بٔڑٕ، یہِ پیغام ہٮ۪تھ گٔژھِو گرٕ، دٔپِو شاید ما بنہِ نہٕ شامس بتَے۔ یِیِو اسلامس، اسلامُک اصل منہج چھُ، اسلامٕچ بُنیاد تہٕ اساس، زٕ خاندر، ترٛےٚ خاندر تہٕ ژور۔ اور یُس عٲجِز آسہِ میانہِ پٲٹھۍ، تٔمِس اکھ۔ یُس عٲجِز آسہِ، کمزور آسہِ، تٔمِس اکھ۔ سانہِ پیغمبرن سُنت دُنیاہس منٛز۔ اور یاد تھٲیِو، ییٚلہِ تُہۍ اتھ اصلس کُن یِیِو، فحش اڈٕ مۄکلن، بدکٲری ہٕنٛدۍ دروازٕ گژھن بنٛد۔ بدقسمتی چھِ سٲنِس معاشرس منٛز، ییٚتِچ خاتوٗن چھِ پننِس خاندار سٕنٛز بدکٲری برداشت کران، مگر نکاح ثانی امیُک اجازت دِیَس نہٕ۔ أمِس پزِ سونٛچُن، اسلامک تعلیٖمات کیٛاہ چھِ اور اسلام کیٛاہ چھُ ونان۔ اسلام چھُ سُہ عظیٖم مذہب، ییٚمۍ اسہِ ووٚن ہمسایس سۭتۍ کیُتھ تعلق چھُ کرُن۔ اسلامن دیُت اسہِ امر بالمعروف، نہی عن المنکر کرُک اکھ عظیٖم سلسلہٕ، ییٚمہِ سۭتۍ أسۍ پننِس معاشرس ہٮ۪کو اصلاح کٔرِتھ۔ یُتُے یوت نہٕ کینٛہہ، اسلامن ووٚن اسہِ، انسان تہِ گٔے انسان، حیواناتن ہُنٛد تہِ تھٲیِو خیال۔ یِہوٚے چھُ اسلام یُس اسہِ چھُ ونان، غٲر مذہب ہٕنٛدٮ۪ن معبوٗدن مہ کٔرِو لیکھ۔ غٲر مذہبن ہٕنٛدٮ۪ن معبوٗدن، تِہنٛدٮ۪ن مذہبی نِشاناتن، تِمن مہ کٔرِو لیکھ، تِکیازِ جہالتس منٛز، بے خبری منٛز کڑن تِم تُہنٛدِس رۄبس لیکھ۔ یہِ عقیٖدٕ، یہِ کتہِ ہیٚچھو أسۍ؟ یہِ تہذیٖب کتہِ ہیٚچھو أسۍ؟ یہِ چھُ اسلام، یُس اسلام دیٖنِ رحمت، یُس دیٖنِ شفقت، یُس دیٖنِ ہمدردی، بلکہِ یُس دیٖنِ انسانیت۔ أتھۍ دیٖنس منٛز چھُ سارنٕے خٲطرٕ نجات۔ یُس تہِ کائناتس منٛز یہِ بوزان، تٔمِس پزِ سونٛچُن، اگر تٔمِس سلامتی چھِ ضروٗرت، تیٚلہِ چھُ تٔمِس رسول اکرم صلی اللہ علیہ وسلم دۄن مبارک کلماتن پٮ۪ٹھ عمل لٲزمی کرٕنۍ۔ اسلم تسلم، اسلم تسلم۔ بادشاہ أکِس لیٚچھ اکھ چِٹھۍ، تٔتھۍ منٛز لیٚچھس، اسلم تسلم۔ سورُے دیٖن چھُ أتھۍ منٛز۔ فرمایس، ژٕ اَن اسلام، ژےٚ بنی نجات، ژےٚ بنی سلامتی۔ فصیح العرب حضرت محمد عربی صلی اللہ علیہ وسلم یِمنٕے مبارک کلماتن، اسلم تسلم، بہٕ چھُس تۄہہِ دعوت دِوان، یہِ اسلام سمجھتو، یہِ پٔرتو، اتھ پٮ۪ٹھ کٔرتو عمل، اَمِکۍ بٔنتو عملی سفیر، اَمہِ سۭتۍ بٔنتو کریکٹرٕکۍ سفیر، تاکہِ یتھ قومس، یتھ ملتس، یتھ ییہِ ہا بہار۔ یہِ ملت، یتھ قومس چھِ تمہِ ساتہٕ ددار واتان، ییٚمہِ ساتہٕ ریشل، ییٚمہِ ساتہٕ مسلمان ناو تھاون وول یِہوٚے اسلام کٮ۪ن تعلیٖماتن لُرٕ پار چھُ کران۔ نتیٖجہٕ چھُ نیران کہِ مسلمانن چھِ جگہ حسٲیی گژھان، دُنیاہس منٛز چھِ وۄپر تانہٕ دِوان۔ لہذا مسلمانو، ترٲیِو سارے بُرٕ کامہِ، تِکیازِ اسلام چھُ آمُت خٲر تہٕ اچھٲیی ہٮ۪تھ اور بُرایہِ نِش منع کرنہٕ خٲطرٕ آمُت۔ پرٛٮ۪تھ محرم، پرٛٮ۪تھ غلط چیٖز کوٚر اسلامن حرام اور پرٛٮ۪تھ رُت چیٖز کوٚر اسلامن مشروع۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ توفیٖق، اللہ تعالیٰ دِیِن اَسہِ تہِ توفیٖق۔ رۄب تھٲوِن یَتھ جماعتس منٛز مستحکم، رۄب تھٲوِن یِمن علماء کرامن پننِس حفاظتس منٛز، رۄب تھٲوِن سٲنِس قیادتس پننِس حفاظتس منٛز، رۄب تھٲوِن سانٮ۪ن مقتدین، سانٮ۪ن نمازین، سانٮ۪ن سامعیٖنن، سانٮ۪ن بوزن والٮ۪ن، یِہنٛدِس اہل و عیالس، یِہنٛدٮ۪ن اعزا و اقاربن، یِہنٛدٮ۪ن رشتہٕ دارن، سانٮ۪ن گرِکٮ۪ن افرادن، سانٮ۪ن خواتیٖنن، سانٮ۪ن ماجن بیٚین کورٮ۪ن پننِس حفظ و امانس منٛز۔ رۄب تھٲوِن اَسہِ اسلامس پٮ۪ٹھ قائم تہٕ دائم، ثابت قدم۔ اللهم يا مقلب القلوب ثبت قلوبنا على دينك. اللهم يا مقلب القلوب ثبت قلوبنا على دينك. اللهم يا مقلب القلوب ثبت قلوبنا على دينك. وصلى الله تبارك وتعالى على خير خلقه محمد وآله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.